السلام عليكم ورحمة الله وبركاته. بسم الله والحمد لله والصلاة والسلام على رسول الله وبعد. پٔتِم اسباقو اندرٕ گوٚو اَسہِ الحمدللہ را تہِ ادا، اور بإذن الله تعالى عز وجل اَسہِ چھِ وۄنۍ مینلی بقایا۔ اکھ چھِ اَسہِ میٖم تہٕ نوٗنٕکۍ قواعد۔ تَتھ منٛز چھِ أسۍ وَنان نوٗن میٖم مشددان، مشددتان۔ بیٚیہِ چھِ أسۍ میٖم ساکِن تہٕ تَمِکۍ قواعد۔ بیٚیہِ چھِ أسۍ نوٗن ساکِن تہٕ تنویٖنٕکۍ قواعد۔ یِم سٮ۪ٹھاہ سہل چھِ انشاءاللہ۔ اور بیٚیہِ چھِ أسۍ یہِ مد پرنی، ییٚمیُک راتھ ویسے زبٲنی سورُے بیان گوٚو، تَتھ لَگہِ نہٕ زیادٕ ٹایم کِہیٖنۍ۔ اور بیٚیہِ چھِ أسۍ انشاءاللہ بقایا مد۔ یِم مدوٗد چھِ اَسہِ آسان، مدٕ کِتھ پٲٹھۍ چھِ آسان؟ واریاہَن بَچَن چھُ ویسے مدٕ مُتعلق بَڑٕ پریشٲنی گژھان، تہٕ یہِ تہِ چھُ تیوٗتاہ زیادٕ سہل، کیٛازِ قرآن تہٕ قرآنٕکۍ اصوٗل، یِم چھِ اللہ تعالیٰ ہَن سٲری بَنٲومٕتۍ سٮ۪ٹھاہ سہل۔ وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِرٍ۔ یہِ أتھۍ تناظرَس اندر چھِ أسۍ یہِ ایٖمان تھاوان، قرآن چھُ انشاءاللہ سٮ۪ٹھاہ سہل حظ۔ تہٕ بہرحال، نہ۔ یُس أزیُک سبق چھُ بإذن الله عز وجل، یہِ چھُ میٖم مشدد، سُہ گوٚو یہِ کہِ یہِ۔ میٖم مشدد کَتھ چھِ أسۍ وَنان؟ تشدیٖد کَتھ چھِ أسۍ وَنان؟ یۄس أسۍ تشدیٖد نِشٲنی چھِ آسان، سُہ لۄکُٹ W ہیوٗ۔ اور یَتھ حرفَس پٮ۪ٹھ سۄ تشدیٖد آسہِ، تَتھ حرفَس کیٛاہ وَنو؟ تَمہِ حرفُک مشدد ناو۔ مطلب، لامَس پٮ۪ٹھ چھِ تشدیٖد، کیٛاہ گوٚو؟ لام مشدد، قاف مشدد، سیٖنَس پٮ۪ٹھ آسہِ تشدیٖد، سیٖن مشدد۔ اَسہِ کَمیُک قاعدٕ چھُ؟ میٖم مشدد۔ اور یہِ چھُ واریاہ سہل۔ اور نوٗن مشدد۔ سُہ گوٚو نوٗن مشدد، ییٚلہِ نوٗنَس پٮ۪ٹھ آسہِ تشدیٖد۔ وٕچھِو، بیٚیہِ چھُ ییٚتٮ۪ن اَسہِ ژٮ۪تَس تھاوُن۔ نوٗن تہٕ میٖم چھِ اَسہِ زٕ تِم حرفان، زٕ حرف، زٕ حروٗف، یِمن نصف جُز خیشوم چھُ اور نصف جُز چھُ یِمن مخرج کہِ لحاظہٕ، مطلب، میٖمَس چھِ أسۍ یِوان شفتان اور نوٗن چھُ اَسہِ ذلقیہ منٛز، یعنی یَتھ منٛز أسۍ زیٚوِ ہِنٛدۍ کِنار چھِ استعمال پٮ۪وان کَرٕنۍ، سُہ چھُ اَسہِ، مطلب، پننہِ جایہِ برقرار تھٲیِتھ، یُس اَسہِ میٖم مشدد تہٕ نوٗن مشدد، بلکہِ أسۍ ٲسۍ وٕنہِ پَتہٕ چھُنہ لفظِ میٖم تہٕ نوٗن، اَتھ ہیٚکہِ ٲسِتھ زبر تہِ، زیر تہِ، پیش تہِ، سکوٗن تہِ، کیٛازِ اَسہِ چھِ حرکات ترٛےٚ، بیٚیہِ چھِ سکوٗن آسان۔ ژوروٕنی یِمن شکلن اندر چھِ یِمنٕے میٖمس تہٕ نوٗنس پنٕنۍ شکل تبدیٖل گژھان۔ انشاءاللہ یِمنٕے، یہِ چھُ مختصر سٮ۪ٹھاہ سہل۔ گۄڈٕنیُک یُس أسۍ قاعدٕ چھُ، سُہ کیٛاہ چھُ أسۍ پَرُن؟ میٖم مشدد۔ نہ، میٖم مشدد اور نوٗن مشدد۔ کے کا قاعدہ۔ یہِ چھُ سِمپل گۄڈٕ تھوڑا۔ یَتھ چھُنہٕ کِہیٖنۍ قاعدہ تیوٗتاہ مُشکِل۔ اَتھ کیٛاہ تھاوو یاد أسۍ؟ ہمیشہ میٖم مشدد اور نوٗن مشدد پر غنہ۔ کُس غنہ گژھِ اَتٮ۪ن؟ غنہ چھُ گٔژھتٕے۔ میٖمس تشدیٖد چھا، زبر چھا، زیر چھا، سکوٗن چھا، میٖم ما آسہِ غنہ ورٲے؟ کیازِ میٖمس چھُ غنہ نصف جُز۔ امیُک نصف مخرج چھُ کُس؟ وُٹھ زٕ میٖمٕکۍ۔ اور نوٗنُک چھُ زیٚوِ ہِنٛدۍ کِنارٕ، یُس أسۍ پتہٕ، یہِ ہسا یہِ، انیاب ٹُو انیاب پٮ۪ٹھٕ ہیٚرٕ مسوڑن سۭتۍ چھِ رلاوان یا دندن ہٕنٛدٮ۪ن جڑن سۭتۍ چھِ رلاوان۔ مگر نصف چھُنہ جُز میٖمس تہِ تہٕ نوٗنس تہِ، اَسہِ کیٛاہ پوٚرمُت؟ خیشومی۔ گوٚو غنہ چھُ ہمیشہِ میٖمس تہٕ نوٗنس وجوٗدس اندر۔ البتہ کُس غنہ گژھِ؟ غنہ اکمل، ساروی کھۄتہٕ بوٚڑ غنہ، سب سے طویل۔ اکمل چھُ آسان مراد سب سے مکمل، سب سے مکمل۔ اور ییٚتٮ۪ن کیٛاہ چھُ مراد لیکھان أسۍ؟ یعنی اطول۔ اکمل، اطول۔ اطول مینز سب سے لمبا۔ اوبلیک کرٕ تُہنٛزِ سمجھن موٗجوٗب سب سے لمبا۔ گوٚو یِم اَسہِ کٔژ مراتب پٔرۍ غنہس؟ شاباش، یاد چھا تۄہہِ؟ کیٛاہ کیٛاہ؟ اکمل یعنی سب سے اطول، سب سے لمبا۔ دوٚیِم کاملہ، گوٚو یہِ گژھِ ہُمہِ کھۄتہٕ تھوڑا کم پہم۔ ترٛیٚیِم ناقصہ، گوٚو یہِ گژھِ دوٚیمہِ کھۄتہٕ تہِ کم پہم۔ اور انقص، سب سے نقص والا، سب سے کم، سُہ گژھِ ساروی کھۄتہٕ لۄکُٹ۔ کلیئر گوٚو تۄہہِ؟ نہ، وٕچھتو ییٚتٮ۪ن کُس گژھِ۔ یعنی اکمل یعنی اطول، سب سے لمبا غنہ اکمل ہوگا۔ گوٚو ییٚتٮ۪ن تہِ تۄہہِ أزکہِ پٮ۪ٹھ چھُنہ نوٗنس تہٕ میٖمس مشدد أچھ ؤٹِتھ، تُہۍ کیٛاہ تَتٮ۪ن غنہ کِتھ پٲٹھۍ کرو؟ مثال کے طور پر۔ سورۃ الناسس اندر۔ ترٛےٚ پٔرِو۔ من الجنة۔ من الجنة والناس۔ أسۍ گژھو ییٚتٮ۪ن پَرٕنۍ من الجنة والناس۔ یہِ چھُنہٕ صحیح۔ من الجنة والناس۔ یہِ کَمِچ مثال آیہِ؟ نون مشدد۔ طيب۔ عم يتساءلون۔ شاباش۔ عم يتساءلون۔ طيب۔ کافی چھِ کُنہِ تہِ جایہِ تہِ میٖم ساکن۔ ترٛےٚ پٔرِو۔ کُس غنہ گژھِ؟ اکمل۔ إن الذين، إن الذين کرو نہٕ ژھوٚٹ کینٛہہ۔ إن الذين في اليم۔ قرآن چہِ مثال۔ في اليم۔ اور غنہ ییٚلہِ نستہِ کِنۍ خیشوم کِنۍ آواز اتھ منٛز جمع چھِ گژھان، في اليم۔ نعم، کلیئر گوٚو تۄہہِ حض؟ یُتُے چھُ یہِ اکھ۔ یہِ قاعدٕ چھُنہٕ زیادٕ بوٚڑ کِہیٖنۍ۔ گوٚو سُہ اختصار سان کیٛاہ تھوٚو یاد؟ ییٚلہِ تہِ میٖم مشدد نظرِ گژھِ، ییٚلہِ تہِ مقبول صٲب نوٗن مشدد نظرِ گژھِ، أسۍ کیٛاہ پَرو؟ غنہ۔ کُس اکھ؟ گوٚو اَسہِ یِم ژور مراتب چھِ غنہس، مثال یہِ چھُ اَسہِ اکھ، یہِ چھُ اَسہِ بیٛاکھ، یہِ چھُ اَسہِ بیٛاکھ، یہِ چھُ اَسہِ بیٛاکھ۔ یہِ اکھ کُس ییٚتٮ۪ن؟ چھُنہ اکمل؟ نعم۔ إن الذين كفروا مثلا۔ والعصر۔ إن الإنسان لفي خسر۔ آو نا اَتٮ۪ن نوٗن حض؟ یا أسۍ چھِ پَران جُز عم کِس ابتداہَس منٛزٕے، سورۃ، یعنی عم یتساءلونس منٛز۔ عم يتساءلون۔ یُتُے چھُ یہِ اکھ اکھ، یہِ چھُنہٕ زیادٕ مُشکِل کِہیٖنۍ۔ جزاکم اللہ خیرا۔ طیب۔ یہِ گٔے کلیئر۔ اگر ییٚتھس نوٗن أسۍ تھاوون وۄنۍ منٛز، بیٚیہِ میٖم، تاکہِ اتھ پٮ۪ٹھ گژھِ غور زیادٕ پہم۔ نوٗن مشدد، قاعدٕ کیٛاہ چھُ اتٮ۪ن؟ کُس اتٮ۪ن کیٛاہ گژھِ اَسہِ؟ غنہ اکبر۔ طیب۔ اتھ تُلو فوٹو اَسہِ۔ کِنہٕ تُلُن چھُنہٕ ضروٗرت کینٛہہ؟ نہ۔ دوٚیِم، میٖم کے قواعد، یعنی میٖم ساکن کے قواعد چھِ اَسہِ پَرٕنۍ۔ یہِ چھِ اَسہِ بیٛاکھ وۄنۍ بدل۔ میٖم ساکن۔ سکوٗن کتھ چھِ أسۍ وَنان؟ سکوٗن۔ شاباش۔ سُہ گوٚو، یہِ گوٚو، مطلب، میٖم۔ یہِ چھُ صرف ییٚمہِ چیٖز تۄہہِ پتھ ؤنِو۔ میٖم سکوٗن پٮ۪ٹھ کَنۍ۔ اتھ چھِ وَنان میٖم ساکن۔ یعنی سکوٗن، یتھ تہِ حرفس پٮ۪ٹھ کَنۍ سکوٗن آسہِ، تتھ کیٛاہ کرو؟ تمہِ حرفُک ساکن ناو۔ کلیئر گوٚو تۄہہِ حظ؟ اگر لامس پٮ۪ٹھ آسہِ سکوٗن، تتھ کیٛاہ وَنو؟ جیٖمس پٮ۪ٹھ آسہِ سکوٗن، آسہِ جیٖم ساکن۔ مثال، یہِ چھُ قاف، قاف ساکن۔ یہِ چھُ با، با ساکن۔ یعنی یہِ چھُ سکوٗن، مگر ییٚلہِ کُنہِ حرفس پٮ۪ٹھ کٔر، قاف ساکن۔ یعنی قاف ہسا چھُ ساکن، با ہسا چھُ ساکن۔ وٕنکیٚس کَمِچ چھِ أسۍ کَتھ کران؟ کِنہٕ میٖم مشددٕچ؟ یعنی میٖم سکوٗن، مشدد مۄکلیو اَسہِ نِش۔ میٖم ساکن کے قواعد۔ قاعدے تہِ ہٮ۪کوس ؤنِتھ، قواعد تہِ ہٮ۪کوس ؤنِتھ۔ عربیَس منٛز چھِ أسۍ لیکھان قواعد، قاعدہُک جمع۔ البتہ اردو پٲٹھۍ چھِ لیکھان قاعدے تہِ۔ تہٕ بہرحال دۄنوَے جواز چھُ، دۄنوَے صوٗرتن منٛز۔ وعلیکم السلام۔ اتھ چھِ ترٛےٚ قاعدٕ۔ کٔژ قاعدٕ؟ یِکُن تھاو، ژےٚ تھاو سٲری پوٗرٕ تھاو ذہنس اندر۔ گۄڈٕنیُک قاعدٕ چھُ، تتھ چھِ أسۍ وَنان حضوٗرو ادغام۔ ادغام۔ کُس ادغام؟ ادغام، نہ، شفوی۔ اور یہِ چھُ ادغام شفوی آسان ایکچولی ادغام میٖم۔ کیٛازِ أسۍ کَمہِ میٖمَس کُس مخرج چھُ؟ شفوی چھُ نا؟ اور اَتھ چھُ بیٚیہِ خیشوم تہِ آسان۔ مگر ییٚتہِ کَرو أسۍ ادغام شفوی۔ یعنی اَتھ چھُ، طیب۔ دوٚیِم بوزو أسۍ۔ دوٚیِم کیٛاہ چھُ حضوٗر؟ اخفاء شفوی۔ یہِ چھُ واریاہ سہل، سٲری یِم۔ گوٚو، ترٛیٚیِم چھُ اَتھ ناو اَسہِ اظہار۔ اظہار شفوی، یعنی الاظہار الشفوی، الاخفاء الشفوی، الادغام الشفوی، عربی منٛز۔ علی کل حال۔ یِم ترٛٮ۪نوَے آیہِ تۄہہِ ذہنَس اندر، وٕچھتو تُہۍ ادغام، گۄڈٕنیُک کُس اکھ چھُ اَسہِ وٕنکیٚن؟ ادغام۔ گۄڈٕنیُک اکھ۔ یعنی یہِ اکھ۔ اکھ چیٖز تھٲیِو تُہۍ ہمیشہِ یاد، ادغام کتھ چھِ ونان؟ دۄن چیٖزن اکوے کرنس۔ ادغام کتھ چھِ ونان؟ دۄن چیٖزن اکوے کرنس، مدغم کرُن، ادغام کرُن، جوڑٕنۍ، یعنی دۄن بناوُن اکوے۔ ییٚلہِ تہِ تُہۍ عربی زبانہِ اندر، قرآنِ کریٖم کِس اصوٗلن اندر ادغام، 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 مدغم لفظ بوٗزِو نا، تشدیٖد گژھِ ہمیشہِ تھاوٕنۍ دٮ۪ماغس منٛز کہِ تشدیٖد ہُنٛد کار، کانٛہہ تہِ ادغام گژھی نہٕ تشدیٖد ورٲے۔ ییٚلہِ أسۍ ادغامُک لفظ کرو نا پٲدٕ، ہتھ حظ ییٚتٮ۪ن گژھِ ادغام۔ کیٛاہ گژھِ؟ ییٚتٮ۪ن حظ گژھِ مدغم۔ ادغام حظ گوٚو کُنہِ مدغم گوٚو، یہِ چھُ مفعوٗل پتہٕ یُس مدغم کرناو۔ تُہۍ دٔپۍزیو، اَسہِ چھِ اَتٮ۪ن چھِ تشدیٖد گٔمٕژ پٲدٕ۔ کیٛازِ کٕہٕنۍ تہِ ادغام چھُنہٕ تشدیٖد ورٲے ہیٚکان گٔژھِتھ۔ اور تشدیٖد چھُ آسنٕے کٲشِر پٲٹھۍ ییٚلہِ أسۍ چھِنہ واٹھ کران کُنہِ، واٹہٕ سۭتۍ کیٛاہ چھِ أسۍ گژھان؟ واٹہٕ سۭتۍ کیٛاہ چھِ أسۍ کران؟ أسۍ کتھ کرو واٹھ؟ کیٛاہ تام چھُ زٕ حصہٕ گٔمٕتۍ کتھ تام، وۄنۍ چھِ یِمن دۄن حصن کیٛاہ بناوُن اَسہِ؟ اکٲے شکل بناوٕنۍ۔ یِم چھِ اتھ یُس أسۍ منٛزٕ چھِنہ کران استعمال کیمِکل، مثال نہ، یتھ أسۍ ونان چھِ گم ؤنۍتوس، what ever کیٛاہ تہِ کٔرۍتوس تُہۍ ناو، ٹھیٖک چھا، لصاق کٔرۍتوس ناو۔ عربی لُغتس اندر چھُ تشدید آسان سُے واٹھ، کٲشِر پٲٹھۍ۔ سُہ کیمِکل یُس أسۍ واٹھ کرنہٕ خٲطرٕ دۄن چھِ، ہے، یِم ہسا چِپکے پانہٕ ؤنۍ۔ گوٚو تشدید ورٲے گژھِ ادغام۔ ادغامُے معنی چھُ کیٛاہ؟ تشدید۔ وۄنۍ کیٛاہ چھُ ییٚتٮ۪ن مُراد؟ ادغام شفیع۔ جب بھی، ہاں۔ میم ساکن کے بعد، کس کے بعد؟ میم ساکن کے بعد میم آ جائے۔ کُس حرف آو تَمہِ پتہٕ؟ میم ساکن آو، تَمہِ پتہٕ یی بدل کانٛہہ میم، مطلب میم متحرک، پنٕنۍ یۄس حرکت چھِ آسان، مطلب حرفس زبر چھِ آسان، زیر چھِ آسان، تشدید، یہِ پیش آسان، یتھ أسۍ ونان چھِ کیٛاہ؟ یتھ أسۍ کیٛاہ ونو؟ یتھ أسۍ ونو میم ساکن پتہٕ آسان میم۔ تو ادغام ہوگا۔ وارٕ تھٲیِو تُہۍ نظر۔ أسۍ دِمو گۄڈٕ سُہ مثال۔ مثال چھِ أسۍ قرآنِ کریٖمس اندر یِوان واریاہ مثالہٕ۔ مثال، اَسہِ چھُ آیت، وارٕ بوٗزِو تُہۍ گۄڈٕ، سُہ کِتھ پٲٹھۍ گژھِ ادغام، اَتھ چھُ بیان تہِ لیکھٕنۍ اَسہِ۔ تہٕ یہِ کیٛاہ گوٚو؟ لکم کیٛاہ؟ لکم۔ اور لوکم پرو نہٕ، یِتھ پٲٹھۍ لوکم نہ۔ ل، باریٖک چھُنہ ل، لکم۔ اور کی پرنہٕ وِزِ گژھِ نہٕ بیٚیہِ سُہ ہمز گژھِ ایگزیکٹ، یعنی نرمی سان گژھِ یُن ادا، یُتھ شرط بنہِ۔ لکم، لکم۔ میم ساکن آو نا؟ اور میم پتہٕ کُس لفظ آو؟ میم الف ما۔ یِتھ پٲٹھۍ۔ یہِ چھُ اورَے قرآن اَسہِ آسان یِتھ پٲٹھۍ لیکھِتھ۔ لکم ما۔ چھُنہ ییٚتہِ چھُ لیکھِتھ۔ کانٛہہ دَپہِ یہِ چھُ لکم ما۔ ایز پٔر the grammar چھُ اَسہِ یہِ لکم ما۔ طیب۔ یہِ چھُ قرآنُک اَسہِ حصہٕ۔ جب بھی میم ساکن کے بعد میم، تۄہہِ نہٕ لیوٚکھمُتُے آیہِ۔ وٕچھ حظ، تُہۍ چھِو تَمہِ ساتہٕ کران ژھۄپَے۔ میم آ جائے تو ادغام شفیع ہوگا۔ وۄنۍ کیٛاہ گوٚو ادغام شفیع؟ ادغام شفیع ہوگا۔ کانٛہہ دَپہِ حظ لکم ما، وٕچھِو یہِ کَتھ منٛز گژھِ تبدیٖل۔ بوٚڑ تھٲیِو نظر۔ یِہوٚے لکم ما یی لیکھنہٕ۔ میٖمَس تھٲیِو تُہۍ پننہِ سکوٗن۔ یَتھ میٖمَس یی دَپنہٕ، ہے میٖما، ژےٚ ہسا تھٲو أسۍ وۄنۍ تشدیٖد۔ بیٚیہِ چھِ تُہۍ پننہِ زبر پٮ۪ٹھ کینٛہہ۔ بوٚڑ تھٲیِو نظر چھِ کُن۔ اَسہِ دوٚپ، ہے، ییٚمہِ سۭتۍ کیٛاہ گژھِ؟ اَسہِ دوٚپ، ہے یارٕ، یہِ تہِ چھُ میٖمٕے، مطلب یہِ تہِ کیٛاہ اوس؟ یہِ تہِ کیٛاہ چھُ؟ أسۍ کیٛازِ لیکھوکھ یِم زٕ زٕ میٖم؟ مطلب پرنہٕ کہِ لحاظہٕ۔ أسۍ تھاوو ییٚمسٕے میٖمَس تشدیٖد، کٲم دِژ نا ییٚمسٕے میٖمَن تہِ کٔمۍ؟ پَرٕ بوٗزِو تُہۍ بیٚیہِ۔ لکم ما۔ فار ایگزامپل، یہِ چھُ اَسہِ آوازِ ہِنٛدِ خٲطرٕ آسان لیکھنہٕ خٲطرٕ کِہیٖنۍ۔ بہٕ زَن کَرَن یَتھ لکم ماہَس یِتھ پٲٹھۍ زَن لیکھَن بہٕ یہِ۔ چلو تُہۍ پٔرِو یہِ، لکم ما چھُنہ ییٚتہِ لیکھِتھ؟ یہِ یَتھ چھِ ساوُنٛڈ نیران، سۄ چھا یَتھ تہِ نیران کِنہٕ نہٕ؟ تُہۍ چھا مےٚ سمجھو؟ لکم ما۔ یہِ کیٛاہ چھُ لیکھِتھ؟ طیب۔ مگر یِتھ پٲٹھۍ چھُ أسۍ، مطلب، آواز نیرِ یِہوٚے۔ اَسہِ کیٛاہ کٔر کٲم؟ اَسہِ دوٚپ میٖمَس، ہے، ژٕ چھُکھ پَنُن لفظ ییٚتٮ۪ن میٖم، أسۍ تہِ کَرون نہٕ ژٕ ختم، ژٕ روز أتی۔ مگر أسۍ پَرہوتھ نہٕ ژٕ اَکھ میٖم کینٛہہ، أسۍ پَرہون یِہوٚے اَکھ دۄیہِ لَٹہِ، أمِس ہاوو أسۍ تشدیٖد پٮ۪ٹھ کَنۍ۔ یہِ چھُ تۄہہِ روٗل پانَے بَناوُن۔ ییٚلہِ تہِ میٖم ساکِن پَتہٕ کُس یی؟ میٖم یی۔ وۄنۍ دَپہِ کانٛہہ، ہَتہٕ حظ مولوی صٲب، لکم ما، ییٚتٮ۪ن تہِ اوس نا یہِ لکم ماہٕے، اوسا کِنہٕ نہٕ؟ ییٚتٮ۪ن تہِ کیٛاہ چھُ؟ مطلب، یہِ کوٚر نہٕ اَسہِ پرنہٕ کہِ لحاظہٕ زَن تہِ سِکِپ، کوٚر نا پرنہٕ کہِ لحاظہٕ کہِ یہِ اکھ أسۍ۔ طیب، فرق کیٛاہ گٔے اَمہِ سۭتۍ؟ تۄہہِ بوٗزِو فرق کیٛاہ گٔے۔ ییٚلہِ تُہۍ ییٚتٮ۪ن وٕچھِو، ییٚتٮ۪ن اوس یہِ لکم میٖم ساکِن۔ میٖم سکوٗنہِ پٮ۪ٹھ چھُ اَسہِ گژھان غُنہ۔ کُس غُنہ؟ غُنہ، ہاں، غُنہ ناقصہ۔ اور میٖمَس پٮ۪ٹھ چھُ گژھان، ییٚلہِ متحرک آسہِ، غُنہ انقص۔ مگر ییٚلہِ تشدیٖد وول آسہِ، اتٮ۪ن گژھِ اکمل۔ گوٚو یہِ تہٕ یہِ رلنہٕ پتہٕ ہیٚکہِ نہٕ یہِ اکمل بنٲیِتھ۔ اسہِ اوس تیٚلہِ پرُن لکم ما، اگر أسۍ ہۄکھ پرہاو۔ مگر ییٚتٮ۪ن چھُ أسۍ گُناہ کٔرِتھ، لکم ما۔ تُہۍ چھِو سمجھان؟ کانٛہہ دَپہِ حض، ہُتٮ۪ن تہِ اوس نا سۄے آواز، ییٚتٮ۪ن تہِ، تیٚلہِ کیٛاہ فرق پیٚیہِ؟ دَپُن، ییٚتٮ۪ن یُس أسۍ گُناہ کَرہاو، سُہ اوس لۄکُٹ لۄکُٹ گُناہ، ییٚتٮ۪ن تہِ چھِ گُناہ۔ اور گُناہ چھُ قرآنَس اندر کیٛاہ کران پٲدٕ؟ ترنم کران پٲدٕ، خوٗبصوٗرتی کران پٲدٕ۔ لکم ما، پٔرِو۔ کُس گُناہ گژھِ ییٚتٮ۪ن؟ وٕچھِو، تۄہہِ آیہِ نا ٲدِچ مثال، میٖم مشدد اور نوٗن مشدد پر کیٛاہ گژھِ؟ کُنہِ پٲٹھۍ گوٚو نہٕ یہِ میٖم مشدد اَسہِ پٲدٕ، خلاص، تۄہہِ نِش کُس روٗل چھُ ییٚتٮ۪ن؟ گُناہ کُس گژھِ؟ تُہۍ سمجھو نہ حض؟ لکم ما، پڑھیو۔ تو جب میم ساکن کے بعد میم آ جائے تو ادغام شفیع ہوگا، یعنی میم ساکن کے بعد آنے والے میم کو، ہاں، ایز پر گرامر چھنہٕ یہِ پانہٕ مشدد، لغت کہِ لحاظ چھنہٕ یہِ مشدد کِہیٖنۍ۔ کیٛازِ اَسہِ چھُ یہِ لکم ما، ان کے لیے ہیں جو۔ پتہٕ چھُ کیٛاہ آسان؟ میم کو مشدد، ہاں، بنایا جائے گا۔ تو چھِ ذہنس منٛز یِوان حض؟ اور پہلے میم کو پڑھنے کے لیے حذف، حذف کتھ چھِ أسۍ ونان؟ یعنی ڈِلیٖٹ، حذف، میم کو پڑھنے کے لیے حذف کیا جائے گا، کیا جائے گا۔ کلیئر گوٚو تۄہہِ حض؟ تیٚلہِ حض پٔرِو۔ لکم ما۔ یِتھَے پٲٹھۍ چھِ مثال بیٛاکھ ہِش۔ ما لهم۔ تَلہٕ حض کیٛاہ گژھِ وۄنۍ أسۍ، کَتٮ۪ن گژھِ یہِ؟ شاباش، بہٕ وٕچھو تُہۍ چھا ذہنَس منٛز یہِ۔ کَتٮ۪ن چھُ میٖم سۭتۍ پَتہٕ میٖم؟ میٖم سۭتۍ پَتہٕ میٖم، یَتھ کیٛاہ دِمو أسۍ؟ شاباش، یہِ ییٚتٮ۪ن کَرو۔ ما لهم، میٖمَس کیٛاہ گژھِ وۄنۍ تیٚلہِ؟ تشدیٖد۔ من اللہ۔ کلیئر گوٚو تۄہہِ حض؟ ما لهم من اللہ۔ سٲری پرو۔ ما لهم من اللہ۔ ما لهم من اللہ۔ وۄنۍ کیٛاہ گژھِ ییٚتٮ۪ن تیٚلہِ؟ کُس گُناہ گژھِ؟ أسۍ کیٛاہ لیکھو ییٚتٮ۪ن وۄنۍ؟ ادغامِ شفوی میں غنہ، شاباش، غنہ اکمل ہوگا۔ غنہ اکمل کے ساتھ پڑھا جائے گا۔ کلیئر گوٚو حض؟ گوٚو، اکثر چھِ بچہِ واریاہ، مطلب، وٕچھمٕتۍ اَسہِ یِم قرآن پرن وٲلۍ چھِ آسان سٲنۍ شُرۍ، تِم کیٛاہ چھِ یَتھ غنہس چھِنہٕ تِم زیادٕ سَنان، ما لهم من اللہ، یہِ چھُنہٕ صحیح، ما لهم من اللہ۔ یِتھ پٲٹھۍ چھُ اَتہِ قرآنس منٛز ترنم گژھان۔ یِم بیٚیہِ بٔڑۍ بٔڑۍ قُراء چھِ آسان، تِم ییٚلہِ چھِنہ آوازِ منٛز سُہ ترنم پٲدٕ کران، تِم چھِ نوٗن مشدد، میٖم مشدد پٮ۪ٹھٕے اَتہِ نہ سُہ ٹیوٗن ماشاء اللہ بدلاوان۔ من لم يتغن بالقرآن فليس منا۔ یُس نہٕ قرآنس غنٲنیت پرِ، منٛز پرِ، سُہ چھُنہٕ اَسہِ اندر کِہیٖنۍ۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، یعنی یہِ چھُنہٕ سانیو طریٖقو منٛز کِہیٖنۍ۔ ییٚلہِ قرآن پرو، قرآن گژھِ یُن پرنہٕ کیٛاہ؟ بڑٕ غنٲنیت سان، ترنم سان، آوازِ ہٕنٛز گژھِ اَتھ منٛز کیٛاہ یُن کرنہٕ؟ یعنی انشاءاللہ خٲر، البتہ للہ تعالیٰ۔ اَمہِ موٗجوٗب کہِ یعنی اخلاص گژھِ روزُن برقرار، ریا گوٚژھ نہٕ گژھُن کینٛہہ۔ اللہ تعالیٰ بچٲوِن تَمہِ نِش سارنٕے، مےٚ تہِ تہٕ تۄہہِ تہِ۔ گوٚو کلیئر یہِ گۄڈٕنیُک اکھ؟ گوٚو ترٛیٚیو منٛز کٔژ مۄکلٲے أسۍ؟ اَتھ چھِنہ ترٛےٚ، یا گوٚو کلیئر؟ نہ، تُہۍ لیکھو یہِ خالص۔ دوٚیِم اکھ کیٛاہ چھُ وَنان ییٚتہِ؟ اخفا۔ طیب۔ دوٚیِم اکھ۔ إخفاء شفوي، الإخفاء الشفوي۔ ادغام کتھ چھِ ووٚن أسۍ، وُنۍ چھِ ونان ادغام ملانا۔ اخفا کتھ چھِ ونان؟ چھپانا، خفا، ناراض ہونا۔ چھُنہ یار، آپ مجھ سے بہت خفا ہو، ناراض ہو۔ ییٚلہِ کانٛہہ خفا چھُ آسان کٲنٛسہِ نِش، سُہ کیٛاہ چھُ ونان، یار، بہٕ کتہِ ژھٹرا، بہٕ نہ وٕچھے أمِس سۭتۍ۔ یہِ چھُنہ پان چھُپاوُن أمِس نِش، یعنی خفا کرُن، خُف۔ اَوَے چھِ أسۍ کینٛژھا کھۄرن چھِ لاگان، تَتھ چھِ أسۍ اَمہِ موٗجوٗب وَنان خُف، کہِ یہِ چھُ کَتھ چھُپاوان، چھُنہ؟ اَوَے چھُ لُغوی لحاظ وَنو خُف الرأس، خُف البدن، یہِ چھُ کَلُک چھُپاونُک چیٖز، یہِ چھُ جسمُک، مطلب، یہِ تہِ کینٛہہ کُنہِ چیٖزَس چھُنہ چھُپاوان، یُس چھُپاونُک چیٖز آسہِ، تَتھ کیٛاہ وَنو؟ خُف۔ خُف البدن، جسمُک، مطلب، چھُپاونُک چیٖز، نہ، الگ، یعنی الگ کُنہِ چھُپاوُن۔ وۄنۍ گژھِ یِتھَے کٔنۍ اخفاء شفوی۔ کُل کۭتیٛاہ حروٗف چھِ اَسہِ؟ 29، چھِنہٕ حظ؟ 29 منٛز یہِ ادغامن کٔژ حرف نی؟ اَکوے بِچارن۔ اخفان تہِ نیوٗ اَکوے۔ کُس اکھ؟ با۔ جبی۔ میٖم ساکن۔ اَسہِ کَمیُک قاعدٕ چھُ چلنٕے؟ گوٚو میٖم ساکن گژھِ نہٕ اَسہِ مٔشِتھ۔ میٖم ساکن کے بعد کیا آ جائے؟ با آ جائے۔ یہِ تھاوو وۄزجِس منٛز۔ ٲدۍ کیٛاہ آو؟ میٖم۔ وٕنکیٚس کُس آو؟ با۔ اَکوے حرف۔ با آ جائے۔ تو یہِ کیٛاہ گوٚو؟ اخفا اخفاء شفوی ہوگا۔ اخفا کیٛاہ ووٚن اَسہِ؟ چھُپانا۔ کیٛاہ چھُ چھُپاوُن؟ یعنی میم کے مخرج کو میٖمَس کٔژ جُز چھِ اَسہِ مخرجَس؟ کٔژ جُز چھِس؟ زٕ جُز۔ اَکھ چھُس خیشوم، بیٚیہِ کیٛاہ چھُس؟ شفتین۔ میم کے مخرج کو میم کے شفوی، اردو پٲٹھۍ، میم کے ہونٹوں والے مخرج کو چھپایا جائے گا۔ وۄنۍ دَپو أسۍ کیٛاہ چھُپایا جائے گا؟ یعنی ییٚلہِ أسۍ میٖم چھِ پَران، اَسہِ چھا وٕٹھ رَلان کِنہٕ کِہیٖنۍ چھِنہٕ رَلان؟ پٔرِو، ام۔ وٕٹھ رَلے نا؟ مگر ییٚلہِ أسۍ چھُپو کیٛاہ تیٚلہِ؟ میم کے ہونٹوں والے مخرج کو چھپایا جائے گا، یعنی دونوں ہونٹوں کو دونوں ہونٹوں کو میم ادا کرتے وقت آپس میں مکمل طور پر نہیں ملایا جائے گا۔ گوٚو، وُٹھ گژھن نہٕ کمپلیٹلی پانہٕ ؤنۍ رلٕنۍ، یِہوٚے گوٚو اخفاء شفعی۔ اور تیٚلہِ کیٛاہ گژھِ؟ آپس میں مکمل طور پر نہیں ملایا جائے گا اور ناک کے بانسے سے میم کے مخرج کا جز کُس غنہ گژھِ؟ غنہ اکمل نہٕ غنہ۔ وٕچھِو، اَسہِ پیوٚو نہٕ میٖم چھُپاوُن۔ گوٚو، أمِس گٔے نہ بِچارَس کٔمی بِچارَس۔ ییٚتٮ۪ن کُس غنہ گژھِ؟ میم کے مخرج کا جز، ہاں۔ اور ناک کے بانسے سے میم کے مخرج کا جز، ہاں۔ ناک کے بانسے چھُنہ میٖم مخرج اورٕ نَژِ۔ غنہ کاملہ۔ غنہ کاملہ، اکمل نہٕ کینٛہہ، کے ساتھ ادا ہوگا۔ ٹھیٖک چھا حض؟ تیٚلہِ حض مثال دِیِو۔ ممکن۔ تر۔ میٖہِم۔ آو نا میٖم ساکن حض؟ تَمہِ پتہٕ کُس حرف آو؟ بِحِجارہ، مثلاً۔ ییٚتٮ۪ن کیٛاہ گژھِ وۄنۍ؟ ہاں۔ غنہ کاملہ اور اخفاء۔ اخفاء گژھِ نا اَتہِ؟ تَس پٔرِو۔ تر، را پوٗرٕ، تے باریٖک۔ ترمیہم بحجارہ۔ وٕچھِو، گۄڈٕ پَرو أسۍ نوٗن مُشدد، غُنہ وول۔ ییٚتٮ۪ن اَسہِ تَرِ فِکرِ کہِ غُنہَس منٛز یُس اَسہِ اکمل غُنہ اکھ کوٚر، ییٚتٮ۪ن گژھِ تَمہِ کھۄتہٕ رژھ کھنٛڈ گژھُن کم۔ ترمی، گۄڈٕ۔ ان الذین۔ یا میٖم کُے کرو۔ عم۔ ترمیہم بحجارہ۔ میانہِ وُٹھِ کُن تھٲیِو نظر۔ اکھ گوٚو، أسۍ پَرو غلطی سان یِتھ پٲٹھۍ، ترمیہم بحی، یہِ چھُ غلط۔ وُٹھن دۄن منٛز گژھِ نہٕ، وُٹھن دۄن منٛز گژھِ گیپ روزٕنۍ، لِٹل بِٹ گیپ۔ مطلب، بہٕ تھاوٕ یہِ پانہٕ یِتھ پٲٹھۍ، ترمیہم بحجارہ۔ اکھ گوٚو غلطی سان۔ ترمیہم، مےٚ کیٛاہ گوٚو نٔنۍ، مےٚ کیٛاہ کوٚر؟ مےٚ نہٕ یَتھ کوٚرُے کینٛہہ۔ مےٚ چھِنہٕ وُٹھ زٕ پانہٕ ؤنۍ، اگرے بہٕ وُٹھن دۄن درمیان مثال کانٛہہ پیپر تھاوٕ دۄن درمیان، یہِ ما رَلی؟ مطلب، ییٖژ ہن تھاوٕ تھوڑا وُٹھن دۄن درمیان گیپ۔ ترمیہم، تُہۍ چھِو وٕچھان؟ ترمیہم، ترمیہم بحجارہ۔ نہ، اگر أسۍ یہِ زن چھُ پیٚٹھِم وُٹھ، مثال، یہِ کیٛاہ چھُ؟ مطلب، بٔنِم وُٹھ۔ اَتھ چھےٚ منٛزس تھوڑا سپیس۔ یہِ ما چھُ پانہٕ رٔلِتھ کِہیٖنۍ۔ اَتھ چھُ پانہٕ أکِس سۭتۍ۔ خلاص، یِہوٚے چھُ مُراد۔ ترمیہم بحجارہ۔ نَستہِ کِنۍ نیرِ۔ ترمیہم بحجارہ۔ یہِ کُس غُنہ گوٚو؟ غُنہ کاملہ۔ طیب۔ تیٚلہِ حض، وما هم بمؤمنين۔ کتٮ۪ن گژھِ؟ وما هم، میٖم ساکن پتہٕ کیٛاہ؟ با۔ بمؤمنين، بمؤمنين۔ تہٕ ییٚتٮ۪ن کیٛاہ گژھِ تیٚلہِ؟ ییٚتٮ۪ن تہِ گژھِ، ہاں، کُس؟ غنہ، مطلب اخفا گژھِ ییٚتہِ۔ کیٛاہ گژھِ؟ اخفا۔ تہٕ غنہ کُس گژھِ؟ کیف لام۔ وما هم بمؤمنين۔ کلیئر گوٚو تۄہہِ؟ اور ترٛیٚیِم چھُ بالکل سہل، سُہ چھُنہٕ کِہیٖنۍ۔ باقٕے کۭتیاہ حروٗف روٗدۍ اَسہِ؟ 27 چھِ، 27 نی أکی، اظہارِ شفوی۔ اظہارِ، تہٕ ییٚتٮ۪ن کُس غنہ گژھِ وۄنۍ؟ اچھا، ییٚتٮ۪ن لیوٚکھ اَسہِ غنہ کاملہ ہوگا۔ یہِ چھُ تھاوُن کنسنٹریشن۔ لیکھو تُہۍ ییٚتہِ۔ ہاں۔ کتہِ حظ؟ ہاں؟ آ، جزاک اللہ خیرا۔ نعم، کے ساتھ ادا ہوگا۔ جزاک اللہ۔ گوٚو کلیئر حظ؟ طیب۔ ترٛیٚیِم اکھ تہٕ یہِ چھُ لاسٹُک ماشاءاللہ۔ جزاکم اللہ خیرا۔ یتھ لگہِ نہٕ زیادٕ ٹایم اَسہِ کِہیٖنۍ۔ شاباش۔ یہِ کیٛاہ چھُ؟ ترٛیٚیِم۔ اظہار شفوی۔ گوٚو ییٚتٮ۪ن چھُ وُٹھن ہُنٛد کرُن اظہار۔ کیٛاہ گوٚو یہِ معنی؟ میٖم ساکن کے بعد۔ میٖم اوبلیک با۔ میٖم ساکن کے بعد کُس کُس حرف گژھِ وۄنۍ یُن کِہیٖنۍ؟ میٖم با کے سوا باقی، سوا بجائے لیکھو بغیر۔ باقی 27 27 حروف میں سے کوئی حرف آئے، حرف آ جائے تو، ہاں، اظہاری۔ ہوٚتٮ۪ن کَریو اَسہِ ادغام، یعنی أسۍ درٛاے تَتٮ۪ن یُس میٖمَس پَنٕنۍ شکل چھِ، تَمہِ کھۄتہٕ زیادٕ پوٚر اَسہِ۔ یہِ کَتٮ۪ن پٮ۪ٹھ اَسہِ؟ ما لهم من۔ پَران مثال، ییٚتٮ۪ن کیٛاہ پوٚر اَسہِ؟ دوٚیمِس أکِس منٛز اخفا کوٚر۔ ترميهم بحجارة۔ مگر ییٚتٮ۪ن چھُ نارمل اظہار کرُن، یعنی اظہار شفوی ہوگا۔ یعنی میم ساکن کو غنہ، کُس غنہ گژھِ ییٚتٮ۪ن؟ ناقص۔ ییٚتٮ۪ن تہِ کانٛہہ تہِ قٕسمُک چھُنہ اظہار، اظہارس گوٚو ناقص، مطلب گوٚو نوٗنس، میٖمس پٮ۪ٹھ ییٚلہِ سکوٗن آسہِ یا نوٗنس پٮ۪ٹھ ییٚلہِ سکوٗن چھُنہ آسان، سکوٗن نوٗنس پٮ۪ٹھ، پتہٕ آسہِ اظہار تتٮ۪ن کرُن، خلاص، تتھ کیٛاہ چھِ أسۍ کران تتٮ۪ن؟ اظہار، یعنی غنہ، ہاں، ناقصہ۔ میم ساکن کو غنہ ناقصہ کے ساتھ، سُہ چھُ پانے گژھان، کے ساتھ پڑھا پڑھا جائے گا۔ یعنی بغیر کسی طوالت کے ساتھ۔ طوالت میٖنٕز کُنہِ قٕسمُک زیچھر چھُنہٕ کَرُن کِہیٖنۍ۔ یِم چھِ ساسہٕ منٛز مِثال اَسہِ۔ أسۍ ییٚمہِ ساتہٕ سورہ فاتحہ پَران، گۄڈے کیٛاہ چھِ أسۍ پَران؟ ہاں۔ میٖم ساکِن پَتہٕ کُس آو؟ میٖم ساکِن پَتہٕ آوا نہ با، نہ میٖم۔ ییٚتٮ۪ن کیٛاہ گژھِ؟ ہاں۔ ییٚتٮ۪ن گژھِ اِظہار۔ تیٚلہِ حظ کِتھ پٲٹھۍ پٔرِو؟ الحمد للہ۔ وٕچھِو، پٔرِو۔ الحمد۔ کٔرِو نَس ٹِڑ بنٛد۔ الحمد۔ آواز چھِ رُکان، کیٛازِ یُس میٖمَس بِچارَس نَکھ مخرج خیشومی چھُ، سُہ چھُنہ بنٛد گژھان۔ أسۍ پَرو نہٕ اَتٮ۪ن غلطی سان یِتھ پٲٹھۍ کینٛہہ۔ الحمد غلط۔ ژھوٚٹ۔ الحمد للہ۔ پٔرِو۔ طیب۔ انعمت۔ ییٚلہِ تُہۍ پٔرِو نا، ان، ہمزہ، نوٗن، میٖم ساکِن پَتہٕ کُس حرف آو حظ؟ تا۔ عامر صٲب، کیٛاہ پَرو؟ انعمت۔ ییٚتٮ۪ن کیٛاہ گژھِ میٖمَس پٮ۪ٹھ؟ اِظہار۔ انعمت۔ بدل کانٛہہ لفظ یی بیٚیہِ تۄہہِ؟ هم فيها خالدون۔ هم۔ نہ۔ فيها۔ کلیئر گوٚو تۄہہِ حظ؟ کُس ییٚتٮ۪ن گژھِ اِظہار؟ اِظہاری شفوی۔ نہ۔ اِظہار شفوی۔ نوٗن ساکِن تہٕ تنویٖنٕکۍ قواعد۔ کَمِکۍ؟ تِم تہِ چھِ بالکل سہل حظ۔ نوٗن ساکِن۔ اور نوٗن ساکِن کَتھ چھِ أسۍ وَنان؟ شاباش، نوٗنَس پٮ۪ٹھ کیٛاہ گژھِ آسٕنۍ؟ سکوٗن۔ نوٗنَس پٮ۪ٹھ کیٛاہ گژھِ آسٕنۍ؟ سکوٗن۔ نوٗن ساکِن۔ اور تنویٖن۔ تِمے قاعدٕ چھِ اَسہِ تنویٖنَس تہِ۔ اور تنویٖن کَتھ چھِ أسۍ وَنان؟ شاباش۔ نہ۔ دُ پیش، دُ زبر تہٕ دُ زیر۔ نہ۔ کے قواعد۔ وٕچھِو، اَتھ چھِ اَسہِ کٔژ قاعدٕ؟ ژور قاعدٕ حظ۔ یہِ چھُ واریاہ سہل۔ الف، با، تا، ثا، جیم، حا، خا، دال، ذال، را، زا، سین، شین، صاد، ضاد، طا، ظا، عین، لیٖن چھُ اَتھ منٛز یِوان۔ غین، نرمی سان۔ فے، قاف، کاف، لام، میم، نون، واو، ہا، ہمزہ، تہٕ یا۔ نہ۔ اور اصلی چھِ أسۍ لیکھان ہمزہ، یُس یہِ الفس پٮ۪ٹھ چھُ زبر زیر پیش، یہِ کیٛاہ چھُ آسان؟ ہمزہ۔ اور الف کِتھ پٲٹھۍ چھِ أسۍ اصلی لیکھان ایز پر روٗل؟ مطلب، الف تتھ برونٛٹھ گژھِ نہٕ کانٛہہ تہِ حرف زبرِ وول۔ با، زبر الف با، تَمہِ ساتہٕ چھِ اتھ الفس ناو کیٛاہ؟ توے چھُ پتہٕ آسان تھوٚومُت بعضے لیکھِتھ یِمو اہلِ لُغہ والیو یِتھ پٲٹھۍ۔ یہِ ہسا کیٛاہ گوٚو؟ یہِ وضوٗ کیٛاہ چھُ؟ الف ناو۔ اور یتھ کیٛاہ چھُ؟ تِم چھِ یہِ اکھ ہمزہ لیکھان، تِم چھِ ییٚتہِ کیٛاہ کران ناو؟ ہمزہ۔ اور یتھ چھِ پتہٕ انان تِم تیٚلہِ ییٚتھس۔ علی کُلِ حال۔ اَسہِ کٔژ، یہِ چھُ اَسہِ فی الحال، اَسہِ تھٲیِو الف پٮ۪ٹھ لیکھِتھ کوٚتَتھ تام۔ اَسہِ کٔژ حروف چھِ ٹوٹل؟ 29۔ تہٕ فی الحال یُس نوٗن ساکِن اور تنویٖنی کے قواعد چھِ، یِم تھٲے اَسہِ لیکھِتھ کیٛاہ؟ حروف اَتٮ۪ن۔ اَسہِ چھِ کٔژ قاعدٕ؟ ژور قاعدٕ۔ گۄڈٕنیُک کیٛاہ گوٚو؟ پانس تام اظہار حلقی، ادغام حلقی۔ أسۍ لیکھو گۄڈٕ ادغام۔ کیٛاہ لیکھو؟ ادغام۔ ادغامی، گۄڈٕنِکِس چھُ ناو ادغام، دوٚیمِس کیٛاہ چھُ ناو حضوٗرو؟ اقلاب لیکھو۔ اتھ چھِ أسۍ اصل ونان قلب تہِ۔ کیٛاہ چھِ ونان؟ قلب تہِ۔ ایز پر گرامیٹِکل روٗل چھُنہٕ اقلابس لیکھان کینٛہہ، یہِ چھُ اصل قلب۔ کیٛاہ چھُ؟ قلب۔ نہ۔ اور ترٛیٚیِم کیٛاہ چھُ؟ اظہار۔ ژوٗرِم کیٛاہ چھُ پتہٕ؟ اخفاء۔ نعم، الإخفاء الحقيقي، الإظهار الحلقي، إقلاب الباء عند الميم، تہٕ ادغام۔ وٕچھو أسۍ ناقص تہٕ کامل کِتھ پٲٹھۍ چھِ گژھان۔ کٔژ پٲٹھۍ یِم ژوروے روٗل چھِ گژھان۔ اَسہِ کٔژ حروٗف چھِ اَسہِ ٹوٹل؟ 29۔ مٲنِو تُہۍ، اَسہِ چھِ 29 نفر۔ 29 نفرن منٛز چھِ شےٚ نِمٕتۍ ییٚمۍ پانس سۭتۍ ادغامن۔ تَتہِ کۭتیاہ روٗدۍ؟ 23۔ اکھ چھُ نیومُت اقلابن پانس سۭتۍ۔ تَتہِ کۭتیاہ روٗدۍ؟ اظہارن تہِ چھِ نِمٕتۍ شےٚ پانس سۭتۍ۔ تَتہِ کۭتیاہ روٗدۍ؟ تِم نی سٲری اخفاہن پتہٕ پانس سۭتۍ۔ مُشکِل ما چھُ؟ گوٚو، اَسہِ چھُ 29 منٛز شےٚ یِم اَسہِ یہِ ادغامس منٛز حروٗف آیہِ، تِم نِن نہٕ پتہٕ کُنی یورٕ۔ کیٛازِ تِم گٔے نا نی أمی، کھٔتۍ تِم ٹرینہِ، رۄبس حوالہٕ تہٕ درٛاے تِم اللہ تعالیٰ ہس حوالہٕ۔ اقلابن تٔمۍ نیوٗ صرف 12 یوت۔ یہِ أمۍ کیُتھ کھوٚت نہٕ بیٚیہِ کُنہِ، أمۍ نیوٗ اَکُے۔ ہُمۍ نی بیٚیہِ شےٚ، یِم نی بیٚیہِ۔ أسۍ کُس اکھ پَرو گۄڈٕنیتھ وۄنۍ؟ ادغام۔ یہِ کَتھ تہِ نظر۔ ادغام۔ ادغام پوٚر اَسہِ، ادغامس منٛز، مطلب، ادغام ییٚلہِ أسۍ پوٚر حٲج صٲب، ادغامس منٛز کیٛاہ آو اَسہِ ذہنس منٛز، کیٛاہ گژھِ یُن؟ لفظِ ادغام، مدغم بوٗزِو تُہۍ، اَتٮ۪ن کیٛاہ یی اَسہِ دٮ۪ماغس منٛز؟ تشدیٖد۔ تش یعنی واٹھ۔ کتھ تام دۄن چھُ پانہٕ ؤنۍ کرُن کُنُے۔ تِتھے کٔنۍ۔ ادغام کتھ چھِ أسۍ ونان؟ نوٗن ساکِن اچھا، یا تنویٖن، چاہے نوٗن ساکِن ییٖتن یا تنویٖن ییٖتن، کے بعد یا، را، میٖم، لام، واو تہٕ کٔژ حرف چھِ؟ شےٚ۔ یِمن ہُنٛد چھُ پتہٕ کیٛاہ لیکھُن اجمٲلی طور؟ یرملون۔ نوٗن ساکِن یا تنویٖن کے بعد، بعد لیکھو، یرملون میں سے کوئی حرف آئے یتھ منٛز چھُ تھوڑا یِہوٚے یوت بوٚڑ تہٕ ادغامٕے، باقٕے چھُ پتہٕ سہل۔ کوئی حرف آ جائے تو ادغام ہوگا۔ کیا ہوگا؟ ادغام ہوگا۔ وۄنۍ کیٛاہ تھوٚو تۄہہِ یاد، ادغامس کیٛاہ گژھِ؟ تشدیٖد۔ یہِ کتھ پزِ اَسہِ؟ یعنی یہِ چھِ پننہِ جایہِ۔ یرملون، یرملون کیٛاہ چھُ مُراد اَسہِ؟ یِمو منٛز یی نا کانٛہہ اَکوے حرف تہِ۔ یرملون کو حروف یرملون۔ حروف یرملون کو مشدد بنا کر پڑھا جائے گا۔ یہِ چھُ اصل مُراد ادغامہٕ ژھوٚٹۍ پٲٹھۍ۔ کلیئر گوٚو تۄہہِ؟ ہمیشہِ تھاوُن ارشاد صٲب یاد، ہمیشہِ۔ سجاد صٲب، ییٚلہِ تہِ نوٗن ساکن یا تنویٖن پتہٕ یی نا یا، را، میٖم، لام، واو، نوٗن، کٔژ حرف چھِ؟ حاجی صٲب، کٔژ حرف چھِ؟ یِمو شیٚیو حرفو منٛز، جاوید صٲب، ییٚلہِ تہِ نوٗن ساکن یا تنویٖن پتہٕ یِمو شیٚیو منٛز کانٛہہ تہِ یی نا حرف، تُہۍ دٔپۍزیو، اتھ چھُ ضروٗری پٮ۪ٹھ کَنۍ تشدیٖد۔ پَتہٕ دٔپِو تُہۍ کُنہِ ساتہٕ قرآنَس منٛز چھُنہٕ تشدیٖد لیکھتٕے، مثلاً، تُہۍ دٔپۍزیو، اَدٕ أمِس چھُنہٕ تشدیٖد لیکھمٕژ کِہیٖنۍ، بہٕ پَرٕ تشدیٖد سان۔ یہِ یی نہٕ زٕہٕنۍ تہِ تشدیٖد وَرٲے۔ کلیئر گوٚو تۄہہِ؟ قیامت کہِ دۄہ تہِ انشاءاللہ آسہِ روٗل برابر۔ کہِ ییٚلہِ نوٗن ساکن یا تنویٖن، پتہٕ یا، را، میٖم، لام، واو، نوٗن۔ اور سیوٚدُے کتھا، ییٚلہِ اَسہِ یہِ جُڑِتھ، بعضی آسہِ کُنہِ ساتہٕ آیتُک اکھ حصہٕ تنویٖن، پتہٕ گژھِ رُکِو، پتہٕ ترٛٲیِو تُہۍ شاہ، پتہٕ ترٛٲیِو برونٛہہ کُن، پتہٕ آسہِ یِمو منٛز کانٛہہ، تیٚلہِ ما چھُ جُڑِتھٕے اَسہِ۔ ییٚلہِ تُہۍ سیوٚدُے سٹریٹ چھُو پکان، آواز چھُنہٕ رُکان کِہیٖنۍ، ییٚتٮ۪ن تہِ نوٗنس سکوٗن آسہِ پٮ۪ٹھ کَنۍ یا تنویٖن آسہِ کُنہِ تہِ جایہِ، زٕ زبر زیر زٕ پیش، تَمہِ پتہٕ یی یِمو شیٚیو حرفو منٛز کانٛہہ حرف، یہِ آسہِ نہٕ زٕہٕنۍ تہِ تشدیٖد ورٲے۔ اور یِم اَسہِ پرنٹ چھِنہ گژھان، مطلب، عرب جزیرس منٛز مصاحف، قرآنِ کریٖم چھِنہ پرنٹ گژھان، تِمو منٛز چھُنہٕ آسان، مثال کے طور پر، یِم اَسہِ یا، واو، میٖم، نوٗن، یرملون منٛز ٲسۍ مےٚ أڑۍ ژور حرفن، تِم چھِنہٕ اَڑٮ۪ن تھاوان، مطلب، کیٛازِ تِم زانان ییٚتٮ۪ن ادغام ناقص چھُ گژھان، تِم چھِنہٕ اَڑٮ۪ن جایَن تھاوان تشدیٖد لیکھِتھ، کیٛازِ تِم زانان یہِ چھِ اَسہِ پَیی ییٚتٮ۪ن کِتھ پٲٹھۍ چھُ روٗل۔ مگر أسۍ چھِ نان عرب، یِم اَسہِ سب کانٹِنٮ۪نٹَس منٛز چھِنہ مصاحف ییٚتہِ پرنٹ گژھان، قرآنِ کریٖم یُس پرنٹ چھِ کَتہِ گژھان؟ سب کانٹِنٮ۪نٹَس منٛز۔ تِمو چھِ آسان بِچاریو یہِ تشدیٖد ہن تھٲومٕژ اَتھ گۄڈَے لیکھتھٕے۔ اِوٕن اگرے کُنہِ جایہِ آسہِ نا، مثال کے طور پر، مثال، بسم اللہ الرحمن الرحیم، عم یتساءلون عن النبأ العظیم الذی هم فیہ مختلفون۔ کلا سیعلمون ثم کلا سیعلمون۔ الم نجعل الارض مہادا۔ گۄڈٕ کُن تہِ۔ یہِ چھُ اَسہِ مِٹاوُن ییٚتٮ۪ن بیٚیہِ اِنشاءاللہ۔ یہِ کیٛاہ چھُ لیکھِتھ؟ تنویٖن آوا؟ تَمہِ پَتہٕ چھُ آیت۔ پَتہٕ کیٛاہ چھُ؟ یا، را، میٖم، لام، واو منٛز آو نا اَکھ ہن۔ أسۍ چھِ ییٚتہِ رُکان۔ أسۍ کیٛاہ پَرو پَتہٕ؟ مگر سٲنۍ سب کانٹِنٮ۪نٹَن چھُ اَصٕل کوٚرمُت۔ تِمو چھُ تھوٚمُت تشدیٖد ہن پٮ۪ٹھ کَنۍ توتہِ۔ تِمو دوٚپ، ییٚلہِ ژٕ رُککھ، ژٕ کیٛاہ پَرکھ؟ مہادا۔ پَتہٕ کیٛاہ پَرو؟ والجبال اوتادا۔ مگر بہٕ چھُس رُکہٕ نہٕ کِہیٖنۍ، مےٚ چھُ شاہ رۄبَن دیُتمُت مثال، تۄہہِ منٛز کٲنٛسہِ، الم نجعل الارض مہادا والجبال اوتادا۔ مثلاً، اَسہِ وٕچھ کٲنٛسہِ شاہ، سُہ دَپان، بہٕ کَرٕ ژۄن پانٛژَن آیتَن کُنُے۔ گوٚو تیٚلہِ کیٛاہ کَرِ سُہ؟ تٔمۍ سٕنٛدِ خٲطرٕ چھِ سب کانٹِنٮ۪نٹَس اَندَر أسۍ تشدیٖد، مطلب، پرنٹَس منٛز اورَے لیکھِتھ، کیٛازِ ژےٚ ما گژھی سیٚزر سیوٚدُے پَکنَس۔ تہٕ عربَن منٛز چھِ کٲم، تِمَن منٛز چھِ لیکھِتھ کِہیٖنۍ۔ وۄنۍ اگر تِم پَرن تہِ، تِم کیٛاہ چھِ پَران؟ الم نجعل الارض مہادا والجبال اوتادا وخلقناکم ازواجا۔ گوٚو یہِ چھُنہٕ وۄنۍ اَسہِ، یہِ تھٲیزیو تُہۍ تہِ روٗل یاد۔ یہِ ییٚمۍ تجویٖد پٔر نا، مخارج اصوٗل اگر ہیٚچھ، تٔمۍ سٕنٛدِ خٲطرٕ سُہ سب کانٹِنٮ۪نٹَس منٛز چھا پرنٹ گوٚمُت یا سُہ نان سب کانٹِنٮ۪نٹَس منٛز چھا پرنٹ گوٚمُت، مطلب ٲسۍ نہٕ اَڑٮ۪ن جایَن تہِ تشدیٖد وغیرہ دِتھ تہِ کِہیٖنۍ یِمَن یرملن پٮ۪ٹھ۔ تۄہہِ چھُو وۄنۍ اصوٗل کہِ نہ سا، ییٚتٮ۪ن چھُ وۄنۍ سیوٚدُے پَکُن، مہادا۔ یہِ آسہِ وۄنۍ، یَتھ چھُنہٕ مےٚ تشدیٖد تھٲومٕژ کِہیٖنۍ، تُہۍ پٔرِو نہٕ تیٚلہِ تشدیٖد کِہیٖنۍ ییٚتٮ۪ن اگر تُہۍ سیوٚدُے پٔکِو، تُہۍ کیٛاہ پٔرِو؟ کلیئر گوٚو تۄہہِ؟ گوٚو یہِ تھٲیزیو تُہۍ زبٲنی یاد کہِ یرملون ییٚلہِ تہِ نوٗن ساکن یا تنویٖن پتہٕ یِن، اَتھ آسہِ ضروٗری ارشاد صٲب، سیاد صٲب کیٛاہ چھُ ضروٗری؟ یہِ آسہِ ضروٗری مشدد یہِ حرف، یِمو منٛز یہِ حرف منٛز کانٛہہ۔ مشدد بنا کر پڑھا جائے گا۔ یہِ گوٚو تۄہہِ وۄنۍ۔ طیب۔ ادغام کے دو اقسام ہیں۔ یہِ چھُ تۄہہِ یاد۔ ادغام کے دو اقسام ہیں یا دو قسمیں ہیں۔ کُس کُس؟ ادغامِ تام۔ ادغامِ تام۔ تام میٖنٕز، تام سۭتۍ چھِ أسۍ وَنان مُکمل۔ تام کیٛاہ گوٚو؟ یعنی ادغام، ادغام کیٛاہ؟ مُکمل۔ ادغامِ تامٕے ؤنۍ تو، ییٚلہِ تَتھ چھِ أسۍ لیکھان پَتہٕ، تام میٖنٕز گوٚو مُکمل۔ تَتھ چھِ أسۍ لیکھان پننہِ حساب بلا غنہ۔ تَتھ منٛز چھُنہٕ غنہ گژھان اَسہِ۔ اور دوٚیِم کیٛاہ چھُ اَسہِ؟ ادغامِ ناقص۔ ناقص کیٛاہ گوٚو؟ ہاں؟ کِتھ پٲٹھۍ؟ نۄقُص، یَتھ منٛز نۄقصان روٗد۔ با غنہ۔ وٕچھتو، ییٚتہِ دِمہٕ بہٕ تۄہہِ گۄڈٕ کٲشِر مِثال، یۄس تۄہہِ اِنشاءاللہ وُمرِ روزِ یاد، بِاذنِ اللہ عزّ وجل۔ کیٛازِ شُرٮ۪ن چھُنہٕ پٮ۪وان اَسہِ دِنۍ مِثال ضروٗری۔ یِمو منٛز چھُ گژھان ادغامِ تام، یہِ أسۍ اَتھ پٮ۪ٹھ لیکھو اِنشاءاللہ، سُہ گوٚو کَتھ کَتھ؟ لامَس تہٕ راہَس۔ ییٚلہِ یہِ نوٗن ساکِن یا تنویٖن پَتہٕ کُس یی؟ لام تہٕ را، تَتٮ۪ن کیٛاہ گژھِ؟ ادغام تام، بلا غنہ، نَستہِ پَستہِ گژھِ نہٕ کُنہِ استعمال۔ ییٚلہِ ادغامِ ناقص گژھِ، سُہ کَتھ منٛز گژھِ؟ یا یموٗن ؤنۍ توس، یوٗمِن ؤنۍ توس، ینموٗ ؤنۍ توس، ینموٗ۔ کیٛاہ بیٚیہِ شیٚیَن منٛز روٗدۍ نا پَتہٕ یِم حروٗف ژور اَسہِ۔ ٹھیٖک چھِ حظ؟ تھٲیِو کُن نظر۔ وٕچھِو، تام کَتھ چھِ وَنان؟ مُکمل، یعنی مُکمل رَلُن۔ یُس ادغام کَتھ چھِ أسۍ وَنان، حضرت عادل صٲب؟ دۄن چیٖزَن کیٛاہ بَناوُن؟ کُنُے۔ اگرے دۄن چیٖزَن کُنُے بَناوو، پَتہٕ ہیوٚت اَسہِ پٔزی پٲٹھۍ یَتھ نہٕ فرقٕے روٗزمٕژ کِہیٖنۍ۔ گوٚو، یہِ چھا پوٗرٕ رَلیومُت کِنہٕ اَڑلیوٚک رَلیومُت؟ 2 منٹ کے لیے۔ اَسہِ چھُ، یہِ چھُ دۄدٕ گِلاس۔ کیٛاہ چھُ؟ دۄد چھُنہٕ آسان؟ یَتھ منٛز چھُ، مٲنِو تُہۍ، 75، 750 لیٖٹر، ترٛےٚ پاو چھِ یَتھ منٛز اَسہِ دۄد تھوٚومُت یا جوٗس تھوٚومُت، وَٹ ایٚوَر کینٛہہ۔ اَمہِ پَتہٕ چھُ یَتھ منٛز، یہِ چھُ دۄد، یہِ کیٛاہ چھُ؟ آب۔ مثلاً، أسۍ تُلو یہِ آبہٕ ہن، یہِ کَتھ منٛز رَلاوون أسۍ؟ یہِ کَرون یَتھ منٛز ایڈ۔ تہٕ یہِ کیٛاہ گوٚو اَتھ سۭتۍ؟ مثلاً، جوٗس اوس مےٚ، پیور جوٗس کوٚڑمُت، سنگتر جوٗس، یا دۄد اوس مےٚ، اَتھ منٛز ترٛٲو مےٚ پَتہٕ آبہٕ، مطلب، پٮ۪ٹھٕ کینٛہہ، دۄدٕ کِلوَس یا جوٗسہٕ کِلوَس ترٛوو مےٚ پاو کھنٛڈ پٮ۪ٹھٕ آب یا پاو کھنٛڈ پٮ۪ٹھٕ، مطلب، دۄدَس یا ہۄتھَن۔ یہِ کیٛاہ گوٚو اَتھ سۭتۍ؟ یہِ گوٚو نا کمپلیٖٹ مِکٕس۔ یہِ گوٚوا، اَتہِ روٗد دوٗری نِشانٕے، یارٕ، یہِ کیٛاہ چھُ؟ یہِ ہن گٔے دۄد تہٕ یہِ ہن گٔے آب۔ یہِ چھا نظرِ گژھان؟ یِم زٕ کیٛاہ چھِ پانہٕ ؤنۍ بَناوان؟ اَکُے۔ اَتھ منٛز کُس چھُ وجوٗد پَنُن ختم زَن تہِ کَران؟ آب۔ یہِ چھُ وَنان أمِس، مطلب، دۄدَس یا جوٗسَس، یارا، ژٕ تہٕ بہٕ رَلے نا، تُل بہٕ گوٚوُس غٲبٕے، بہٕ چھُس نہٕ مُجری، ژٕے یوت گوٚو مُجرا۔ چھُنہ سیوٚدُے کَتھا؟ یہِ رَلیو مُکمل کِنہٕ اَڑلیوٚک؟ جوٗس تہٕ آب رَلو، یہِ رَلیو، اَتھ منٛز چھِ سیوٚد تَر فِکرِ، یہِ ہا گٔے جوٗسَن تہٕ یہِ ہا گٔے آبَن۔ ما چھِ تَران فِکرِ؟ یا یہِ چھُ دۄدٕ ہن تہٕ یہِ چھِ آبہٕ ہن، یا أسۍ چھِ زومُت دۄد رَلاوان، تَتھ چھِ أسۍ آب ترٛاوان چھوٚپ دِنہٕ خٲطرٕ۔ أسۍ چھِنہ آبَس تہٕ زومتِس دۄدَس کیٛاہ بَناوان؟ کُنُے۔ سُہ چھُنہ مِنگل گژھان اَکھ أکِس بِلکُل۔ أسۍ چھِ دَپان، نہ حظ، یہِ ہن چھِ آب سیوٚد تہٕ یہِ ہن چھِ دۄد۔ Not that. اَسہِ چھُنہٕ یہِ سَمجھُن کِہیٖنۍ۔ اَتھ کیٛاہ چھِ وَنان؟ یہِ چھُ ادغام تام، مُکمل ادغام گوٚمُت۔ تُہۍ چھِو سَمجھان حظ؟ Are you getting me? یہِ چھا مُکمل گژھان کِنہٕ کِہیٖنۍ چھُنہٕ گژھان؟ یہِ رَلیو پانہٕ ؤنۍ، تُہۍ ہیٚکِو الگ الگ کٔرِتھ یہِ۔ طیب، یہِ دِمہٕ بہٕ تامٕچ مِثال۔ تُہۍ تو نۄقصٕچ، یہِ گٔے ییٚمِچ مِثال۔ تُہۍ چھِوا وَلہٕ ٲلہٕ وغیرہ کھٮ۪وان، ہُہ مسالہٕ؟ چھِو حظ مسالہٕ کھٮ۪وان؟ تِمن چھُنہٕ آسان سُہ بولہِ منٛز نوٗن تہٕ پھیٚکھ رلٲیِتھ؟ چھِنہٕ آسان رلٲیِتھ؟ دۄن چیٖزن کیٛاہ چھِ أسۍ کران؟ مِکٕس۔ کتھ کتھ؟ پھیٚکہِ تہٕ نوٗنس۔ چھُو حظ کھیٚمٕتۍ زانٛہہ کِنہٕ نہٕ؟ تُہۍ چھِو گۄڈٕ انگریز، تُہۍ کیٛازِ چھِو کھیٚمٕتۍ؟ الگ کُن۔ ییٚلہِ أسۍ سُہ رلاوان چھِنہ سُہ، پتہٕ وَنان یَتھ رلاو مسالہٕ رژھا پٮ۪ٹھ کِنۍ چھکھ حظ یَتھ۔ یُس سُہ نوٗن تہٕ پھیٚکھ چھِ آسان، اگر تُہۍ نظر دِیِو، سُہ چھُنہ پانہٕ رٔلِتھ آسان، مگر دوٗرِ چھُ تَران فِکرِ، نظر، یہِ گوٚو نوٗنہٕ پھوٚل پیٖنٛژ کھنٛڈ، یہِ گوٚو، تُہۍ ہیٚکِو الگ الگ کٔرِتھ یہِ۔ نہ، سُہ تہِ چھُ رَلیومُت پانہٕ ؤنۍ، مگر چھُ مُکمل رَلیومُت کِنہٕ نۄقُص گوٚمُت؟ تَتھ منٛز چھُ، مطلب، کھنٛڈ، یہِ نوٗن تہِ باسان سیوٚد وایِٹ کلر ہن، تَتھ منٛز چھُ اَسہِ باسان مرژٕوانٛگُن تہِ سیوٚد سُہ ریڈ کلر ہن۔ سیوٚد چھُنہ تَران فِکرِ، مگر تِم چھِ مِکٕس گٔمٕتۍ، مطلب، رَلٲوِتھ پانہٕ ؤنۍ، مگر مُکمل چھِ رَلٲوِتھ کِنہٕ نامُکمل؟ سُے گوٚو ادغام ناقص۔ وۄنۍ کیٛاہ چھُس یہِ؟ ادغام بلا غنہس منٛز ییٚلہِ نوٗن ساکنہٕ یا تنویٖن، چونکہ تنویٖنس منٛز چھِنہ آسان یہِ نوٗنٕچ آواز موٗجوٗد، تَمہِ پتہٕ ییٚلہِ أسۍ لام یا را یی نا، نوٗن ساکن ییٚمِس وَنو، تہٕ لگیو، نیر ژٕ، بہٕ نا یِمے، نیر میانہِ بدلہٕ گژھ ژٕے یوت۔ نوٗن چھُ بِچور سیوٚد غٲب گژھان۔ تنویٖنُک نوٗن یا نوٗن ساکن چھُ سیوٚد دَپان، ہے، مےٚ نا پٔرۍ زِ لگیو کِہیٖنۍ، کیٛازِ، مطلب، بہٕ رَلیوسَے ژےٚ سۭتۍ۔ مطلب، ژٕے یوت گژھ میانہِ بدلہٕ۔ أسۍ چھِ ہمسایہِ، ژٕ تہٕ بہٕ یِکوَٹے، نیر گژھ ژٕے یوت رۄبَس حوالہٕ تہٕ مےٚ تہِ دٔپۍزِ، میٲنۍ تہِ ؤنۍزِ سلامت تہٕ باقٕے بہٕ یِمہٕ نہٕ تور۔ کُس کُس؟ کلیئر گوٚو تۄہہِ حض؟ یہِ چھُ اَمہِ موٗجوٗب کٲشِر پٲٹھۍ کران بیان، تاکہِ سٹوڈنٹس یِم لۄکٕٹۍ اَسہِ برونٛہہ کُن یِمن تُہۍ پرنٲیِو، تِمن ییٚلہِ أسۍ یِژھ مثال دِمو، تِم تھوڑا سمجھن یِتھ پٲٹھۍ کہِ ییٚلہِ أسۍ نوٗن ساکِن یا تنویٖن پتہٕ کُس کُس حرف یی۔ نوٗن ساکِن، سُہ یُس تنویٖنس منٛز تہِ چھُ آسان، یا بس نوٗن ساکِن، سُہ چھُ بالکل گژھان حذف، ڈِلیٖٹ، سُہ چھُنہٕ پرنہٕ یِوان 0% تہِ کِہیٖنۍ۔ کلیئر گوٚو تۄہہِ حض؟ یعنی سُہ چھُ 0% یِوان پرنہٕ تَتہِ حض، گوٚو کِہیٖنۍ نہٕ۔ اور ییٚلہِ نوٗن ساکِن یا تنویٖن پتہٕ یا، نوٗن، واو تہٕ میٖم، یِمو شیٚیو ژورو منٛز آو نا کانٛہہ، سُہ چھُ تٔمِس دَپان، یارا، ژٕ تہِ پَرکھ أڑہنا تہٕ بہٕ تہِ روزے، بہٕ تہِ، مطلب، واو یِم چھِ پَرنہٕ یِوان مُکمل، مگر نوٗن دَپان، نہ، میون وجوٗد تھٲیزِ موٗجوٗد، بہٕ مانَے نہٕ، مطلب، میٲنۍ أڑ رَژھا گژھِ یہِ آواز روزٕنۍ موٗجوٗد۔ گوٚو، اَسہِ رَلیو وۄنۍ مُکمل کِنہٕ اوٚڑ لوٚکُے؟ اَڑٕ لوٚکُے چھُنہ، تَوَے چھِ أسۍ وَنان ادغام ناقص، یعنی یہِ سمجھ۔ تھٲیِو نظر، أسۍ اَکھ کُس پَرو یِمو منٛز وٕنکیٚس؟ أسۍ پَرو گۄڈٕ تام، یُس أسۍ ایز پٔر، کیٛاہ آو؟ وٕچھِو، گۄڈٕنیُک نمبر ییٚتہِ أسۍ حروف کٔرِتھ تِم۔ کُس کُس حرف چھُ اَسہِ؟ یا، را، میٖم، لام، واو تہٕ نوٗن۔ یِم شےٚ حرف چھِ اَسہِ کٕم حروف؟ یِم ادغام وٲلۍ چھِ اَسہِ۔ تھٲیِو تُہۍ وۄنۍ نظر گۄڈٕنیتھ۔ وۄنۍ چھِ أسۍ پَرُن ادغامِ تام۔ زَن چھِ أسۍ پَیی وۄنۍ۔ تیٚلہِ حض پٔرِو ادغامِ تام۔ اَتھ کیٛاہ چھِ أسۍ وَنان سۭتۍ سمجھن خٲطرٕ؟ بلا غنہ۔ غنہ گژھِ نہٕ تیٚلہِ 0% تہِ کِہیٖنۍ، مطلب ٹوٹلی۔ وۄنۍ کیٛاہ چھُ؟ جب بھی نون ساکن یا تنوین کے بعد کُس کُس حرف؟ لام یا را۔ یِمن دۄن پٮ۪ٹھ چھِ أسۍ چلان کنسنٹریشن۔ آ جائے۔ تو ادغام تام ہوگا۔ تہِ کیٛاہ گوٚو؟ یعنی نون ساکن اوبلیک تنوین کو بالکل ہی، اور تنوین چھُنہ مُراد یُس تَتھ منٛز نوٗن ساکنٕچ آواز چھِ آسان۔ مثال کے طور پر، لام دو پیش، ہاں، یا وۄنۍ کیٛاہ وَنو لامَس پٮ۪ٹھٕے، قاف دو پیش، قاف نوٗن پیش۔ یہِ چھُنہ پرٛٮ۪تھ کُنہِ تنویٖنَس منٛز کیٛاہ چھُ چھُپِتھ آسان؟ نوٗن ساکن۔ گوٚو نوٗن ساکن چھُ الگ تہٕ نوٗن ساکن پننہِ جایہِ آسان۔ مثال بہٕ لیکھٕ ییٚتٮ۪ن من، یَتھ منٛز کیٛاہ چھُ چھُپِتھ؟ نوٗن ساکن۔ مےٚ لیکھ ییٚتٮ۪ن کُن، یَتھ منٛز چھُنہ تنویٖنَس منٛز تہِ نوٗن ساکن چھُپِتھ۔ یہِ چھُ مُراد۔ نہ۔ یعنی نون ساکن اوبلیک تنوین کو بالکل ہی نہیں پڑھا جائے گا۔ کُس یہِ مثال؟ من، لام چھِ گۄڈٕنیتھ۔ وٕچھِو، بوٚڑ کُن تھاو نظر۔ شاباش۔ تَلہٕ کیٛاہ چھِ أسۍ لیکھِتھ؟ ایز پر روٗل چھِ یہِ، ایز پر the grammar. من، ہاں۔ پٔرِو۔ من، من، ہاں۔ لدنک۔ چھُنہ؟ اَسہِ کیٛاہ پوٚرمُت چھُ اصوٗل؟ ہے، ییٚلہِ تہِ نوٗن ساکنہِ یا تنویٖن پتہٕ یا، را، میٖم، لام، واو، نوٗن، کانٛہہ تہِ حرفی، سُہ کیٛاہ آسہِ ضروٗری؟ مطلب سُہ گوٹہٕ ؤنۍ تو ژےٚ کیٛاہ، اَسہِ کیٛاہ، سُہ کیٛاہ ضروٗری؟ تشدیٖد وول۔ یَتھ چھا تشدیٖد؟ ما چھِ۔ ایز پر پَنُن گرٛیمر چھُ یہِ من لدنک، یعنی تیری جانب سے، تیرے پاس سے۔ مثال، یہِ چھُ من سے، لدن پاس کا، تیرے پاس سے۔ یعنی تُہنٛدِ طرفہٕ یا رب، مطلب، من لدنک۔ دَپان نوٗن ساکِن پتہٕ ییٚلہِ لام یا را یی، اَتٮ۪ن کیٛاہ گژھِ؟ ادغام تام ہوگا، یعنی نون ساکن کو بالکل ہی نہیں پڑھا جائے گا۔ اَسہِ پوٚر نا کہِ أتھۍ ووت گۄڈٕنِکِس منٛز یہِ نوٗن ساکِن پتہٕ ییٚلہِ یِمو شیٚیو منٛز کانٛہہ یا تنویٖن پتہٕ یی، تَتھ چھِ اَسہِ ضروٗری تشدیٖد تیٚلہِ تھاوٕنۍ۔ پوٚر نا؟ مشدد بنا جائے گا۔ تُہۍ کیٛاہ کٔرِو یَتھ؟ ییٚتٮ۪ن کَرو أسۍ یَتھ۔ اَتہِ نیرِ ریئیکشن من۔ یَتھ کیٛاہ گژھِ وۄنۍ تیٚلہِ؟ یَتھ چھِ زبر پننی ٲستٕے۔ مگر اَسہِ کیٛاہ کَرِ؟ ہاں۔ ترٛےٚ پٔرِو۔ اور اَتہِ کیٛاہ، یہِ کِتھ پٲٹھۍ یی وۄنۍ پَرنہٕ؟ ہاں۔ زَن تہِ نیرِ آواز نا، زَن تہِ نیرِ آواز۔ مِل لَدُنکَ۔ نوٗن آوا پَرنہٕ؟ لیکھنہٕ یی یِتھَے پٲٹھۍ، مگر آواز کِژھ نیرِ؟ مِل لَدُن، مطلب، مِل لَدُنکَ، مِل، کیٛاہ پَرو؟ مِل۔ نوٗن گوٚو کُنہِ وجوٗدَس منٛز نظرِ اَسہِ؟ نوٗن کوٚت گوٚو؟ نوٗن گوٚو اَسہِ سِکِپ۔ تَلہٕ حظ بدل کینٛہہ مثال دِیِو۔ تنویٖنٕچ دِیِو، اَمچی تنویٖنٕچ۔ تنویٖنٕچ، یہِ دِیِو تُہۍ نوٗن ساکِن پتہٕ لام۔ تنویٖن پتہٕ دِیِو لام۔ فتنة لهم۔ کیٛاہ؟ فت۔ یہِ گٔے نوٗن ساکِن تنویٖنٕچ۔ فتنة۔ پتہٕ کیٛاہ چھُ؟ لهم۔ یہِ کَتھ منٛز گژھِ تبدیٖل حضوٗرو؟ ہاں۔ فت نہ۔ لامس کیٛاہ تھوٚو؟ تشدیٖد۔ فتنة لهم۔ کلیئر گوٚو تۄہہِ؟ فتنة لهم۔ پٔرِو۔ فتنة لهم۔ تَلہٕ راہٕچ مثال دِیِو۔ من ربهم۔ دِن حظ؟ طیب۔ یُتُے چھُ اَسہِ وٕنکیٚس، ماشاء اللہ۔ من رب۔ اصل چھُ ایز پر گرامر من، ہاں، ربهم۔ را چھُ زبر۔ یہِ کَتھ منٛز گژھِ تبدیٖل وۄنۍ؟ نوٗن ساکِن پتہٕ نا را۔ ہاں۔ أسۍ کیٛاہ دِمو نوٗن یَتھ راہَس؟ تشدیٖد۔ مِر۔ نوٗنُک یہِ کیٛاہ اِفشا پِفشا پرنہٕ؟ نوٗن یی نہٕ بِلکُل بِچار پرنَے۔ مِر ربهم۔ کیٛاہ؟ یہِ کیٛاہ گوٚو پرنہٕ کہِ لحاظہٕ؟ یہِ گوٚو ختم۔ مِر ربهم۔ مِر ربهم۔ تَلہٕ حظ تنویٖن پتہٕ دِیِو۔ غفور الرحیم۔ شاباش۔ غفورٌ چھُنا؟ پتہٕ کیٛاہ چھُ؟ رحیمٌ۔ وٕچھِو، ییٚتٮ۪ن آو نوٗن ساکِن پتہٕ لام، تنویٖن پتہٕ لام۔ نوٗن ساکِن پتہٕ را، تنویٖن پتہٕ را۔ غفور رحیم۔ پتہٕ ییٚمہِ ساتہٕ تُہۍ یہِ، یہِ کَتھ منٛز گژھِ تبدیٖل حضوٗرو؟ غ، فو، تنویٖن چھُ پننہِ جایہِ تنویٖنٕے۔ ہاں۔ یتھ راہس کیٛاہ گژھِ؟ تشدیٖد۔ ییٚمیُک نوٗن گوٚو وۄنۍ پانے ختم۔ غفور الرحیم۔ مگر راہس پٮ۪ٹھ گژھِ نہٕ تکرار گژھُن گلو کینٛہہ، یِتھ پٲٹھۍ مےٚ درٛاو۔ غفور الرحیم۔ پٔرِو۔ تۄہہِ چھِ پتہ تۄہہِ کٔژ را چھِ ییٚتٮ۪ن پرنہِ؟ ترٛےٚ را۔ اکھ گوٚو یہِ اکھ را، بیٚیہِ یِم زٕ را چھِ۔ غفور الرحیم۔ تہٕ فیضان صٲب، نوٗن ساکنُک، یہِ چھُ تنویٖن راہس منٛز چھُنا غفورٌ۔ یہِ پوٚر اَسہِ، یہِ رُن نوٗن پوٚر اَسہِ اَمیُک۔ تنویٖن کیٛاہ گوٚو اَمیُک؟ اَمیُک تنویٖنُک نوٗن گوٚو ختم۔ تہٕ یہِ گوٚو اختصار تھوٚو اَسہِ یاد۔ نوٗن ساکِن یا تنویٖن پتہٕ، نوٗن ساکِن یا تنویٖن پتہٕ ییٚلہِ تہِ یا، را، میٖم، لام، واو، نوٗن منٛز، شیٚیو منٛز کانٛہہ تہِ حرف یی، سُہ چھُ ضروٗری مُشدد اَسہِ بناوُن یہِ کوٹے پرنہٕ خٲطرٕ۔ اور تَتہِ چھِ أسۍ وَنان، اَتہِ ہسا گوٚو ادغام۔ مگر نوٗن تہٕ را یی، تَتٮ۪ن گژھِ ادغام بلا غنہ، یعنی ادغام تام مُکمل رَلہِ۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ أسۍ جوٗس تہٕ آب رَلیو، دۄد تہٕ آب رَلیو، تَتھ منٛز روٗدا آبُک نِشان موٗجوٗد؟ نوٗنُک نِشان روٗدا بِچارٕ موٗجوٗد پرنس منٛز کِہیٖنۍ نہٕ۔ اور یِم أسۍ پگاہ چھِ وۄنۍ پرٕنۍ، سُہ کُس وول چھُ اَسہِ پرُن، یتھ منٛز اَسہِ نوٗنٕچ ادایگی تہِ چھِ روزان موجوٗد، کانٛہہ حصہ تَمیُک، اور انشاءاللہ یُس یِنہٕ وول چھُ، سُہ پرو انشاءاللہ پگاہ۔ هذا وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته. نسأل الله تعالى الإخلاص.